بیٚیہِ چھُ مسٲیلو منٛز اکھ اہم مسلہٕ، سُہ چھُ یہِ کہِ واریاہ لُکھ چھِ ماہِ مُبارکس منٛز گژھان عمرہس، ماہِ مُبارکس منٛزٕے، چوٗنٛکہِ تِمو چھُ آسان ییٚتہِ سحر کھیوٚمُت، یعنی روزٕچ نیت کٔرمٕژ۔ پتہٕ ییٚمہِ ساتہٕ دِلہِ واتان چھِ یا احمد آباد، پتہٕ ییٚلہِ تتہِ جہاز نیرِ، اگر سُہ مغرب برونٛٹھ برونٛٹھٕے درٛاو، مثلاً 3 بجہِ، کٔژِ؟ 3، 4۔ پتہٕ ییٚمہِ ساتہٕ سُہ جہاز پکان پکان چھُ، تٔمِس لگان 5 گٲنٛٹہٕ، 6 گٲنٛٹہٕ۔ اِنڈیہہِ اعتبار چھُ آسان اَسہِ ووتمُت افطار، آسان اَسہِ بجے 6:30، کیٛاہ بجے؟ 6 بجے کٔژ تام مِنٹ۔ مگر ہُتہِ چھُنہٕ آسان آفتاب وۄنۍ لوٗسمُت کینٛہہ، تِکیٛازِ تَتھ چھِ پٮ۪وان 2.5 گٲنٛٹہٕ پٕلس کَرٕنۍ، 2.5 گٲنٛٹہٕ پٮ۪وان پٕلس کَرٕنۍ۔ حُکُم کیٛاہ چھُ؟ حُکُم چھُ، یوٚتام نہٕ آفتاب لوسہِ، توٚتام ہٮ۪کو نہٕ افطار کٔرِتھ کینٛہہ۔ اَتھ منٛز چھِ واریاہ کوتٲہی گژھان، تَتھ وَنہٕ بہٕ جہالت تہِ۔ مےٚ چھُ پانہٕ تہِ وٕچھمُت یہِ جہازَس منٛز، بلکہِ کُنہِ ساتہٕ چھُ تکرار تہِ گوٚمُت کٲنٛسہِ کٲنٛسہِ سۭتۍ۔ اکھ آو، تٔمۍ ژھُن اعلان کٔرِتھ، ہے، افطار کٔرِو۔ مےٚ کوٚرُس سوال، دوٚپمَس، ہے برادر، افطار کیٛاہ کٔرِن؟ وُنہِ آفتاب لوسنٕے چھُ، وُنہِ چھُ آفتاب لوسان 1.5 گھنٹہٕ۔ کوٗت؟ أسۍ چھِ حدوٗدِ عربن منٛز تٔرمٕتۍ، أسۍ چھِنہٕ وٕنکیٚس انڈیاہَس منٛز کینٛہہ۔ ژےٚ کیُتھ ژھُنُتھ یہِ اعلانہ کٔرِتھ؟ ہے، اَسے ووت تَتہِ افطار۔ کَتہِ؟ تَتہِ۔ دوٚپمَس، سُہ گوٚو تَتہِ ووت افطار، ییٚتہِ ما ووت؟ دوٚپمَس، اَدٕ تیٚلہِ کر کٲم، شام تہِ پَرو تیٚلہِ۔ دوٚپُن، نہ، شام نہٕ یی نہٕ۔ مےٚ دوٚپ، شام کیٛازِ یی نہٕ؟ أسۍ چھِنہ تیٚلہِ ہُتِکۍ۔ یُس اِنسان یَتھ مُلکَس گژھِ، کیٛاہ، یوٚتَن واتہِ، تٔمِس لَگن تَتہِ احکامات۔ مےٚ ؤنۍ تو، اگر عربُک یورٕ یی کٔشیٖرِ، چھا کِنہٕ سُہ اوس روزدَر تَتہِ، کَتہِ اوس؟ ووت یورٕ جہازَس منٛز، فٹافٹ۔ یورٕ ییٚلہِ ووت، اَسہِ دوٚپُس، کر حظ افطار؟ 6 بجے کٔژ تام مِنٹ۔ تٔمۍ دوٚپ، نہ حظ، چوٗنٛکہِ اَسہِ چھُ وُنہِ تَتہِ افطار کرنَے، بہٕ پرٛارٕ 2.5 گٲنٛٹَن۔ کٔژَن؟ یہِ مانیٛا کانٛہہ؟ گوٚو تیٚلہِ نہ پوٚر تٔمۍ شام، نہ پوٚرُن خۄفتن، نہ پوٚرُن ترٲوی، دوٚپُن، بہٕ پرٛارٕ 2.5 گٲنٛٹَن۔ اَتھ کیٛاہ چھُ حُکُم؟ یُس اِنسان یوٚتَن ووت، سُہ روزِ تَمہِ ساتہٕ، سُہ کَرِ اَدٕ افطار، یوٚتام نہٕ آفتاب لوسہِ۔ یِتھَے کٔنۍ چھِ واریاہ لُکھ دوٗر دوٗر مُلکَن منٛز گژھان۔ خُلاصہٕ چھُ یہِ کہِ یُس روزدَر آسہِ، سُہ ہیٚکہِ نہٕ افطار کٔرِتھ توٚتام، یوٚتام نہٕ آفتاب لوسہِ۔ ہاں، سُہ جدہ وٲتۍتَن، آفتاب لوٗس کَتہِ؟ فضاہَس منٛزٕے آسہِ، تَتہِ چھُ سیوٚد تَران فِکرِ آفتاب لوٗس، تٔتی کَرِ سُہ افطار۔ دوٚیِم چیٖز کیٛاہ اوس مےٚ، یہِ پیوٚو مٔشتٕے ییٚتہِ۔ ہاں، تہٕ گژھِ، ہاں، دوٚیِم چیٖز چھُ یہِ کہِ اگر کٲنٛسہِ پتہ آسہِ، آز چھُ مےٚ سفر، کیٛاہ چھُ؟ زیوٗٹھ سفر، بہٕ نہ ہٮ۪کہٕ نہٕ سفرس منٛز روزدر روٗزِتھ کینٛہہ، کیٛازِ مشقت چھَس، پکُن تہِ چھُ پٮ۪وان واریاہ پیدل، اَتھ ایرپورٹس منٛز أنٛدرٕ کَنۍ خبر کٔژ میٖل پٮ۪وان پَرٕنۍ، وغیرہ ذالک، سامان تہِ آسان ہُپٲرۍ، ہُپٲرۍ آسہِ روزدر تہِ، کیٛاہ آسہِ؟ أمِس یی مشقت، کیٛاہ یِیَس؟ أمِس خٲطرٕ چھُ بہتر، أمِس اِنسانَس خٲطرٕ، ییٚمِس تَرِ فِکرِ، سُہ مہٕ روٗزِن روزدر کِہیٖنۍ اَمہِ دۄہ۔ کیٛاہ تٔمِس چھِ پَتہ، مےٚ چھُ 6 بَجہِ، 7 بَجہِ، 8 بَجہِ نیرُن پنٛنہِ گَرٕ پٮ۪ٹھ، گژھُن چھُس ایرپورٹ، گژھِ نا؟ تور پٮ۪وان 2-3 گٲنٛٹہٕ برونٛٹھ گژھُن۔ مثلاً واریاہَن چھِ 10:30 بَجہِ فٕلایٹ، کٔژِ بَجہِ؟ 10:30۔ تٔمِس چھُنہ گَرِ نیرُن 7:30؟ أڑۍ ما نیرَن تَمہِ تہِ سُلے۔ تٔمِس خٲطرٕ چھُ بہتر سُہ روزِ نہٕ روزدر کِہیٖنۍ۔ پَتہٕ چھَنہٕ تٔمِس مشقت، چیٚیہِ ترٛیش ویش تہِ۔ جہازس منٛز چھِ تِم دِوان تتہِ رٔٹِو سا کھٮ۪ن، کیٛازِ جہاز والٮ۪ن چھُنہٕ افطارس سۭتۍ غرضا، تِمن چھُ کھٮ۪ن دیُن۔ تتھ چھُ تیٚلہِ کھٮ۪ن رٹُن، سُہ تھوٚو پننِس بیگس منٛز۔ کتھ منٛز؟ بیگس منٛز تھوٚو سُہ، کیٛاہ کیٛاہ دِن تِم، پتہٕ ییٚمہِ ساتہٕ افطار واتہِ تمہِ ساتہٕ کرو افطار۔ گوٚو یہِ اکھ مسلہٕ۔ دوٚیِم مسلہٕ، سعودی عربیس منٛز چھِ آز تِم روزدر، کیٛاہ چھِ؟ وۄنۍ یِم لُکھ اعتکافس گژھن تور، وٲتۍ تِم توٚت۔ اگر 29 رٮ۪تھ آو، کٔژ؟ ہیٚکہِ نا 29 رٮ۪تھ یِتھ؟ تِمو چھُنہٕ، آز ٲسۍ نہٕ تِم روزدر کِہیٖنۍ، آز ٲسۍ دُہٕلۍ کھٮ۪وان، یِتھ کٔنۍ أسۍ چھِ۔ تِم ییٚلہِ تور واتان، ییٚمہِ دۄہ تَتہِ عیٖد یی، تَمہِ دۄہ یِن 28 دۄہ اَسہِ۔ کٔژ دۄہ یِن؟ تِم چھِنہ اکھ دۄہ برونٛٹھ گٔمٕتۍ اَسہِ۔ اَدٕ تِم اگر 29 آو، أسۍ گٔے نا توٗرۍ پَتہٕ؟ اَسہِ گوٚو نا اکھ دۄہ کم؟ اَسہِ کٔژ آے؟ 28 ٲسۍ۔ تیٚلہِ وۄنۍ کیٛاہ کَرو تیٚلہِ؟ تٔمِس چھِ عیٖذ پَتہٕ، عیٖذ دۄہ ہیٚکہِ نہٕ روزدر روٗزِتھ کِہیٖنۍ، عیٖذ پَتہٕ کُنہِ تہِ ساتہٕ چھُ تٔمِس اَکہِ دۄہٕچ قضا کَرٕنۍ۔ دۄن ہٕنٛز نہٕ کینٛہہ۔ کیٛازِ؟ رٮ۪تھ چھُ یِوان 29 تہِ، رٮ۪تھ چھُ یِوان 30 تہِ۔ بہرحال، خُلاصہٕ چھُ یہِ کہِ ییٚمِس اِنسانَس دۄہ کم گژھِ، تٔمِس چھُ سُہ ضروٗری بَرُن۔ ہاں، وۄنۍ اگر 29 آے، کٔژ آے؟ تِمن آے 30، اَسہِ آے 29۔ تِمن آے 30۔ تہٕ واریاہ فقہاء کرامو چھُ لیوٗکھمُت، چوٗنٛکہِ ماہِ رمضان آو 30، کیٛاہ آو؟ اس لیے دۄن دۄہن ہٕنٛز قضا کٔرۍزِ۔ کیٛازِ کٔشیٖرِ منٛز تہِ ہسا آوُے رٮ۪تھ برابر کٔژَن؟ 30 ہُنٛد۔ اس لیے نتہٕ اگر ژٕ 29 تہِ تھایہِ، تَمِچ چھَس گُنجٲیِش۔ کیٛازِ؟ یُس یوٚتَن ووت، تٔمِس لَگہِ حُکُم سُے، تٔمِس لَگہِ حُکُم۔ بہرحال، یہِ اوس زیادٕ اہم مسلہٕ اَتھ منٛز کہِ جہازَس منٛز چھِ افطار کران تِم، وُنہِ چھُنہٕ آسان آفتاب لوٚسمُت کِہیٖنۍ۔ تہٕ بہٕ چھُس گُزٲرِش کران تِمن تمام عمرہ کرن والٮ۪ن، یِم ماہِ رمضانس منٛز نیرن، نیرُن چھُ واریاہ، نیرُن چھُ، أڑۍ نیرن 10مہِ ماہِ رمضان، أڑۍ نیرن 17مہِ ماہِ رمضان، أڑۍ نیرن 6مہِ ماہِ رمضان۔ تِمن تام گٔژھ یہِ کتھ واتٕنۍ کہِ یا تِم روٗزِن روزدرٕے، ییٚمِس پتہ آسہِ بہٕ ہٮ۪کہٕ نہٕ روزدر روٗزِتھ کینٛہہ، تھکاوٹ گژھٮ۪م۔ اور یُس روزدر روزِ، تٔمِس چھُ ضروٗری پتہٕ ثم أتموا الصيام إلى الليل۔ بہرحال، یِم ٲسۍ مسلہٕ زٕ تہٕ یِم تھٲو اَسہِ۔